المنتجبين الذين أذهب الله عنهم الرجس وطهرهم تطهيرا. اللهم صل على محمد وآل محمد. عزادارانِ حضرت ابا عبداللہ الحسین علیہ السلام، پروردگار دِیِن تۄہہِ سارنٕے تِم یتھ غمس منٛز، یتھ عظیٖم غمس منٛز شریٖک سپدنہٕ خٲطرٕ آمٕتۍ چھِ، اجر عظیٖم کٔرِن تۄہہِ عطا۔ تمام مسلمانن بلا تفریق مذہب و ملت، یِم یوٚت زیارتس آمٕتۍ چھِ، یِم یوٚت ماتم دٲری کرنہِ آمٕتۍ چھِ، کہِ یہِ غم چھُ سُہ غم کہِ یِتھ پٲٹھۍ پیغمبر خدا صلی اللہ علیہ وآلہ وسلم بلا تفریق سٲنۍ مذہبی میراث چھِ، تمام مسلمانن ہٕنٛدۍ مرکز چھِ، مرکزِ ہدایت چھِ پیغمبر خدا صلی اللہ علیہ وآلہ وسلم۔ پیغمبر خدا صلی اللہ علیہ وآلہ وسلمو یُس زن فرمو کہِ امام حسین علیہ الصلوۃ والسلام سٕنٛدِس بارس منٛز کہِ ییٚمہِ سٕنٛدِس یادس منٛز یہِ جلسہٕ و جلوس برپا چھُ گژھان، ییٚمہِ سٕنٛدِس یادس منٛز، ییٚمہِ سٕنٛدِس عظیٖم شہادت کِس یادس منٛز أسۍ یہِ ماتم چھِ کران برپا۔ فرمووُکھ کہِ الحسین منی وانا من الحسین، کہِ بہٕ چھُس حسین سٕنٛدۍ سۭتۍ تہٕ حسین چھُ میانہِ سۭتۍ۔ امام حسین علیہ الصلوۃ والسلام ییٚمہِ ساتن پیغمبر خدا صلی اللہ علیہ وآلہ وسلم سٕنٛز تمام سۄ محنت، تمام سۄ مشقت دینِ خدا لوٗکن تام واتناوُن، مسلمانن تام واتناوُن، دُنیاہس سُہ پیغام بوزناوُن، تِم تمام قربٲنی تہٕ جان فشٲنی تہٕ جان نثٲری یۄس پیغمبر خدا صلی اللہ علیہ وآلہ وسلمن پانہٕ انجام دِژ، تیٖتیٛاہ پیٚکھ بار پیوٚکھ تیوٗتاہ پیغمبر خدا، تیٖژاہ ٲس یہِ بٔڑ ذمہ دٲری کہِ پیغمبر خدا صلی اللہ علیہ وآلہ وسلمس انیکھ تیٖژاہ رُکاوٹ اتھ مِشنہٕ کِس اتھ پھٲلاوس منٛز کہِ فرمووُکھ کہِ تیٖتیٛاہ مُصیٖبت پیٚیہِ نہٕ کٲنٛسہِ، تیٖتیٛاہ تُلٕنۍ کہِ یِم تیٖتیٛاہ پیٚیہِ نہٕ کٲنٛسہِ پیغمبرس، کٲنٛسہِ نبی خداس تِم مُصیٖبت تُلٕنۍ کہِ یِم مےٚ پیٚیہِ تُلٕنۍ۔ پیغمبر خدا صلی اللہ علیہ وسلمس پیٚیہِ سۄ محنت و مشقت۔ وۄنۍ ییٚلہِ یہِ دیٖن واتنووُن، امہِ پتہٕ ٲس لوٗکن ہٕنٛز ذمہ دٲری، مسلمانن ہٕنٛز ذمہ دٲری اتھ دیٖنس قدر کرٕنۍ۔ تہٕ یِم ذواتِ مقدسہ ما پہچانوٲے، یِہٕنٛز تعریٖف کٔر، یِہُنٛد تعارُف دیُت پیغمبر خدا صلی اللہ علیہ وآلہ وسلم اُمتس۔ فرمووُکھ، یی فرمووُکھ کہِ الحسین منی وانا من الحسین، کہِ میون یُس پیغام چھُ، اتھ پیغامس چھُ زِندٕ تھاون وول میون فرزند، بنصِ قرآن فرزند چھُ امام حسین علیہ الصلوۃ والسلام، نبی خدا حضرت محمد مصطفیٰ صلی اللہ علیہ وآلہ وسلم سُنٛد۔ یہِ فرزند تھایہِ اتھ میٲنِس پیغامس زِندٕ۔ یِہوٚے گوٚو مطلب اَمیُک کہِ الحسین منی، کہِ حسین چھُ میانہِ سۭتۍ تہٕ بہٕ چھُس حسین سٕنٛدِ سۭتۍ۔ گاہے ٲسۍ فرماوان کہِ اے لوٗکو، اگر نہٕ تُہۍ زانان چھِہون، اعرفوا، یہِ زٲنۍہون، ھذا حسین، یہِ چھُ میون حسین۔ تہٕ امام حسین علیہ الصلوۃ والسلامن تہِ ییٚمہِ ساتن یہِ احساس کوٚر، خطبات چھِ امام حسین علیہ الصلوۃ والسلام سٕنٛدۍ موجود، حالات کیٛاہ بنے؟ یوں ہی درٛاوا امام حسین علیہ الصلوۃ والسلام پننِس بٔڑِ بب سُنٛد وطن ترٛٲوِتھ، مدینہٕ ترٛٲوِتھ درٛاوا یوں ہی حضرت امام حسین علیہ الصلوۃ والسلام؟ نہ، بلکہِ پننٮ۪ن خطباتن منٛز کوٚرُکھ واضح کہِ مےٚ کیٛاہ مقصد چھُ۔ لوٗکن ٲسۍ خطاب جایہِ جایہِ فرماوان، وِزِ وِزِ فرماوان، الا ترون ان الحق لا يعمل به۔ اے لوٗکو، تُہۍ چھِو نا وٕچھان کہِ حقس پٮ۪ٹھ چھُنہٕ یِوان عمل کرنہٕ کِہیٖنۍ؟ ولا باطل لا يتناهى عنه، تہٕ باطلس نِش چھُنہٕ یِوان اجتناب کرنہٕ کِہیٖنۍ، پتھ روزنہٕ کِہیٖنۍ۔ لوٗکن ٲسۍ امام حسین علیہ الصلوۃ والسلام پننہِ مقصدُک، یعنی پننہِ قیامُک یُس مقصد چھُ واضح کران، فرماوان ٲسِکھ کہِ انی لم اخرج اشرا ولا بطرا ولا مفسدا ولا ظالما، کہ میں جو نکلا ہوں مدینہ چھوڑ کر اپنے بابا کا، اپنے نانا کا، اپنی والدہ گرامی حضرت فاطمہ زہرا سلام اللہ علیہا کا وطن چھوڑ کر، میرا مقصد کوئی فتنہ و فساد نہیں ہے اور نہ فتنہ و فساد مقصد ہوتا ہے کسی بھی حسینی جلوس کا، کسی بھی حسینی مجلس کا۔ ہم لوگ امام حسین علیہ السلام کے ماننے والے ہیں، ہم لوگ پرامن قوم ہیں۔ We are peace loving people, we are law abiding people. ہمارا کبھی بھی کسی بھی ظالم کا ساتھ دینا ہم کبھی گوارا نہیں کرتے ہیں اور ہمیشہ ہم مظلوم کے ساتھ شانہ بشانہ کھڑے رہتے ہیں۔ یہی پیغام ہے امام حسین علیہ الصلوۃ والسلام کا، یہی فرمایا انہوں نے کہ میں کسی ظلم کے لیے نہیں نکلا ہوں۔ لبیک یا حسین! لبیک یا حسین! لبیک یا حسین! کہ میں کسی ظلم و جور برپا کرنے کے لیے نہیں نکلا ہوں۔ میرا مقصد کیا ہے؟ أريد، میں یہ ارادہ رکھتا ہوں، أن آمر بالمعروف، جو قرآن جو ایک ریسپانسبلٹی، ایک ڈیوٹی سارے مسلمانوں پر عائد کرتا ہے، حق کی بات کرنے کی اور گناہوں سے، برائی سے لوگوں کو روکنے کی، نہی عن المنکر کرنے کی۔ یہی مقصد امام حسین علیہ السلام نے بہت سے مقاصد میں سے ایک اہم ترین مقصد واضح کر کے بتایا کہ أريد، میں یہ ارادہ رکھتا ہوں، میرا یہ مقصد ہے، میون مقصد چھُ یہِ کہ أن آمر بالمعروف، کہ یِم زن نیکی چھِ، حسنات چھِ، معروف چھِ، تِم کرو، تِہنٛز کرو تشریح، تِہنٛز کرو ترویج سماجس منٛز۔ یہِ سماج یزید سٕنٛدِس حکوٗمتس منٛز یُس زن متزلزل اوس گوٚمُت، یتھ منٛز مختلف قٕسمٕچہِ خرٲبی آسہٕ آمژٕ، تِکیازِ پانہٕ یُس زن منبر رسولس پٮ۪ٹھ ییٚمۍ جبری قبضہٕ اوس کوٚرمُت، he was not a good person, he was a evil person، یہ ایک باطل، فاسد، قاتل نفس محترمہ تھا، بہت سے اصحاب کا، بہت سے محترم اصحاب کا قاتل تھا یہ یزید شخص، جانوروں کے ساتھ منبر پر کھیلنے والا، اور جو حلال محمد ہے اس کو حرام محمد میں تبدیل کرنے والا، اور جو حرام محمد ہے اس کو حلال محمد میں تبدیل کرنے والا۔ نعرۂ تکبیر! اللہ اکبر! نعرۂ رسالت! یا رسول اللہ! نعرۂ حیدری! یا علی! نعرۂ حیدری! یا علی! حسینیت! زندہ باد! حسینیت! زندہ باد! یزیدیت! مردہ باد! یزیدیت! مردہ باد! بڑِ ؤنِو، یزیدیت! مردہ باد! یزیدیت! مردہ باد! یزیدیت! مردہ باد! لہذا یِہوٚے اوس مقصد امام حسین علیہ الصلوۃ والسلام سُنٛد، یُس وعدٕ اوسُن کوٚرمُت بچپنس منٛز پننِس بٔڑِ بابس رسول خدا صلی اللہ علیہ وآلہ وسلمس سۭتۍ۔ مسلمان بایو، یہِ ماتم چھُنہٕ شیعان علی، علی ابن ابی طالب علیہ الصلوۃ والسلامن ہُنٛد، شیعان محمد آل محمدن ہُنٛد، یہِ چھُ تمام مسلمانن یہِ غم کہ پیغمبر خدا صلی اللہ علیہ وآلہ وسلمن اوس قرآن کہِ فرمان مطابق فرمومُت کہ قل لا أسألكم عليه أجرا، کہ مےٚ یہِ تمام قربٲنی دِژ، مےٚ یِم تمام غم برداشت کٔرۍ، خداے سُنٛد پیغام واتنومُن تۄہہِ تام، نیکی کٔرِم تۄہہِ منٛز رٲیِج، بُرٲیی نِش رُکٲومو، جنتُک دروازٕ ہوومو، جہنمہٕ نِش کٔرمو دوٗر، تہٕ یِم تمام قربٲنی، اَمہِ بدل کیٛاہ چھُس بہٕ یژھان؟ پر بفرمانِ اللہ تبارک و تعالیٰ کہ قل، اے پیغمبر، یِمن وَن سا، لا أسألكم، بہٕ چھُس نہٕ یژھان کٕہٕنۍ تہِ بدلہٕ، مےٚ چھُنہٕ کِہیٖنۍ تہِ تُہُنٛد چیٖز اَتھ بدلس منٛز ضروٗرت کِہیٖنۍ، إلا المودة في القربى، بس اگر بہٕ چھُس اکھ چیٖز یژھان کہِ میٲنۍ یِم قرابت دار چھِ، میٲنۍ یِم اہلِ بیت چھِ، یِمن وِزِ وِزِ یِہُنٛد دستِ مبارک بلند کٔرِتھ، گاہے اوس غدیرس منٛز ونان، من كنت مولاه فهذا علي مولاه۔ گاہے اوس حضرت فاطمہ زہرا سلام اللہ علیہس متعلق فرماوان کہ فاطمة بضعة مني، یہِ چھو میون اکھ حصہٕ، یہِ چھو میون اکھ ٹُکڑٕ، یِمن کٔرزیو قدر، یِمن کٔرزیو احترام، یِمن رٔچھزیو احترام۔ مگر اُمتن ییٚمہِ دُنیاہن نام نہاد مسلمانو وقتہٕ کیو، تِمو کیٛاہ احترام روٚچھ امام حسین علیہ السلامس؟ ٹارگیٹ کوٚرُکھ یہِ کربلہٕ کِس تاپہٕ تٔژِ سیٚکہِ پٮ۪ٹھ، کوٚرُکھ بے دو بے جوروز، بے گور و کفن کوٚرُکھ، تریشہِ ہوٚت بۄچھِ ہوٚت کوٚرُکھ، شہیٖد کوٚرُکھ پننٮ۪ن اصحابن، انصارن، اہلِ خانن سۭتۍ، یِمن منٛز بٔڑۍ بٔڑۍ اصحاب تہِ ٲسۍ، یِمن منٛز 60 وُہُر حبیب ابن مظاہر تہِ اوس اَکہِ طرفہٕ، مگر بیٚیہِ طرفہٕ اوس امام حسین علیہ الصلوۃ والسلام سُنٛد 6 رٮ۪تن ہُنٛد معصوم علی اصغر علیہ السلام۔ عزیزو، أسۍ کیٛازِ أمِس معصوم سٕنٛز بار بار ذِکِر کران؟ أسۍ کیٛازِ بار بار أمۍ سٕنٛز ذِکِر کران؟ تِکیٛازِ أکِس عام اِنسان سٕنٛدِ خٲطرٕ چھُ یہِ سمجھُن آسان۔ حضرت علی اصغر علیہ الصلوۃ والسلام چھِ جج اَتھ کربلہٕ کِس میدانس منٛز۔ حضرت علی اصغر علیہ السلام چھِ قاضی بنان اَتھ کربلہٕ کِس میدانس منٛز۔ کہ کُنہِ تہِ اسلام، کُنہِ تہِ مذہب مطابق، کُنہِ تہِ مکتب فکر مطابق چھُنہٕ 6 رٮ۪تن ہُنٛد معصوم، أمِس پٮ۪ٹھ نہٕ عار ہیوٚن، أمِس پٮ۪ٹھ نہٕ کانٛہہ رحم کرُن 6 رٮ۪تن ہٕنٛدِس معصومس پٮ۪ٹھ۔ یہِ چھُ واضح کران کہ حق کتھ طرفس کُن اوس تہٕ باطل کتھ طرفس کُن اوس۔ بہرحال، امام حسین علیہ الصلوۃ والسلامن ییٚمہِ ساتن تمام اصحابو انصارو پننیو لولہٕ گوٚبرو فرزندو لر ترٲو، عباس باوفاہن لر ترٲو، علی اکبرن لر ترٲو، حضرت قاسم بن حسن چھُ لر تراوان۔ ییٚمہِ ساتہٕ نہٕ کانٛہہ روٗد، صدا کوٚرُن بُلند، "هل من ناصر"، چھا وٕنہِ تہِ کانٛہہ یُس مےٚ مدد کرِ؟ وٕنکیٚنس تہِ چھِ روئے زمینس پٮ۪ٹھ یِمے آہ و فغاں گژھان۔ سۄے آواز چھِ وٕنہِ تہِ گونجان جایہِ جایہِ، ییٚتہِ ییٚتہِ تہِ ظُلم چھِ دُنیاہَس منٛز۔ امام حسین علیہ السلام سٕنٛز سۄ آواز چھِ أزکِس دُنیاہَس منٛز تہِ گونجان، مگر سکوٗت گوٚو طٲری فوجِ اشقیاہَن منٛز۔ یِم ٲسۍ سنگ دِل گٔمٕتۍ۔ یِم کیٛازِ ٲسۍ سنگ دِل گٔمٕتۍ؟ امام حسین علیہ الصلوۃ والسلامن ووٚن یِمن، تۄہہِ چھُو نہٕ میون کلام اَمہِ موٗجوٗب اثر کران کِہیٖنۍ کہِ تُہنٛدِس شِکمس منٛز چھُ لقمہ حرام گوٚمُت۔ اَوَے چھُنہٕ تُہنٛدۍ دِل پِگلان کِہیٖنۍ۔ یِم دِل پِگلے نہٕ کِہیٖنۍ۔ یِمو دیُت نہٕ أمِس معصوٗمس حضرت علی اصغر علیہ السلام والسلامس تریشہِ ہٕنٛدۍ کینٛہہ قطرٕ تہِ دِتِس نہٕ کِہیٖنۍ۔ فراتس منٛز اوس آب روان نزدیٖکھٕے۔ اتھ فراتس پٮ۪ٹھ اوس قبضہٕ یِمن ظٲلمن ہُنٛد۔ أمِس معصوٗمس آیہِ نہٕ تریش دِنہٕ کِہیٖنۍ۔ تریش کِتھ پٲٹھۍ آیَس دِنہٕ؟ یہِ کِتھ پٲٹھۍ آو سیراب کرنہٕ؟ کہِ أمِس آو حلقوٗمِ مُبارکس پننِس بابس امام حسین علیہ الصلوۃ والسلام سٕنٛزِ کۄچھِ منٛز ترٛشاکل تیٖر لاینہٕ، یُس تیٖر اوس یِوان استعمال کرنہٕ عربس منٛز جانور شِکار کرنہٕ خٲطرٕ، سُے آو أمِس معصوٗم سٕنٛدِس حلقوٗمِ مُبارکس لاینہٕ۔ حضرت علی اصغر علیہ الصلوۃ والسلامن کوٚر تبسم، مسکراہٹ آیہِ لبہائے مبارکہن پٮ۪ٹھ حضرت علی اصغر علیہ الصلوۃ والسلامس۔ گویا پننِس بابس دیُتُن دلاسہٕ اتھ مصیبت کِس دۄہس منٛز۔ دوٚپُن، میون باب ما کرِ غم۔ دوٚپنس، بابا، بہٕ چھُس بڑٕ خوشی سان یہِ قربٲنی قبوٗل کران۔ امام حسین علیہ الصلوۃ والسلامن تہِ تُلۍ دستِ مبارک پروردگار عالم سٕنٛزِ بارگاہہِ منٛز، خدایا، یہِ قربٲنی تہِ چھُس بہٕ قبوٗل کران، بہٕ چھُس اتھ پٮ۪ٹھ تہِ صبر کران، تِکیازِ ژٕ چھُکھ یہِ قربٲنی وٕچھان۔ بہرحال، حضرت علی اصغر علیہ الصلوۃ والسلام گوٚو بابہٕ سٕنٛدِ کۄچھِ منٛز شہیٖد، مگر خیامن منٛز ٲس اکھ کوٗر، أمۍ سٕنٛز بیٚنہِ حضرت سکینہ سلام اللہ علیہا پیاران۔ شاید ٲس سۄ زانان کہِ علی اصغر چیوٚوُکھ تریش، تٔمۍ آسہِ بٲیِس فریاد دیُتمُت۔ امام حسین علیہ السلامس پننِس بابس آسن فریاد دیُتمُت، بابا، ژےٚ اوسُے علی اصغر میانہِ کھۄتہٕ ٹوٹھ، یہِ اوٚنتن تریش چٲوِتھ، سکینہ سٕنٛز تریش روٗزٕے نا بابا یاد۔ یس مظلوم کربلا خیمہ گاہ۔